ٲخٕر کار تہِ بنیووُس بہٕ گاڑِ ہُنٛد درٛال، ساروی کھۄتہٕ بوٚڑ درٛال۔ مےٚ کُس دِیہِ یَتھ ٹکرٕ یارٕ؟ میون مُقابلہٕ چھُنہٕ ییٚتہِ کٕہٕنۍ۔ تُہۍ وٕچھِو مےٚ پونٛسہٕ کوٗتاہ چھُ کمومُت آز زندگی منٛز۔ ییٚتہِ ہیٚکہِ نہٕ کٕہٕنۍ میون ٹکر دِتھ۔ خالی آفتاب چھُ تھوڑا ٹکر دِوان تہٕ بس، باقی نہٕ کٕہٕنۍ۔ فون آو۔ ہیلو، ؤنِو حظ۔ نہ، نہ، گٲڑی چھُس بہٕ کٕنان، نتہٕ کیٛاہ جانور چھُسا، جنگلی جانور کٕنان ییٚتہِ؟ ؤلِو، ییٚتہِ چھتہٕ دار گٲڑۍ تہِ بنیو، چھتہٕ روٚستُے گٲڑۍ تہِ بنیو، ٹٲر روٚستُے تہِ بنیو۔ اَوا، کیٛازِ نہ؟ ؤلِو، أنِو عیالٕے پنُن تہٕ وٕچھِو۔ نہ، پونٛسن ہٕنٛز کٔمی چھِنہٕ مےٚ، ؤلِو تُہۍ۔ اچھا۔ آے ییٚکیٛاہ بیٛاکھ کسٹمر، وٕنہِ چھُے نہٕ کتھ کرنٕے، وٕنہِ چھُ صُبحُک ٹایم تہٕ آے کسٹمر۔ یارٕ، کوٚت گژھٕ بہٕ، کوٚت تھاوٕ بہٕ یوٗت پونٛسہٕ؟ تھاو، تھاو، مےٚ چھُنہٕ کرنٕے یہِ کار وٕنہِ۔ کبھی کبھی میرے دل میں خاندرُک خیال آتا ہے۔ مگر نہ، خاندر چھِنہٕ کران، کیٛازِکہِ یہِ زنان مٔہنی چھُ وُجاڑنس پٮ۪ٹھٕے، کیٛاہ فٲیدٕ خاندر کٔرِتھ یارٕ؟ یِتھ پٲٹھۍ چھُس بہٕ ماننہٕ یِوان۔ اے وۄستا، تُہۍ ؤنۍ تو مےٚ کَتھ اَکھ۔ ییٚتہِ چھُ سُہ درٛال اَکھ نا۔ ژےٚ چھی کنفیوٗجن گوٚمُت، درٛال نہ، وَن ییٚتہِ کُس چھُ ساروی کھۄتہٕ زیادٕ أمیٖر نفر روزان؟ ژٕے چھُکھا سُہ؟ اَوا، بٕے چھُس۔ وۄستا، بہٕ دِمَے تیٚلہِ مۄٹھ نا۔ مۄٹھ چھِنہٕ دِوان، گۄڈٕ وَن تہٕ مےٚ کَتھ اَکھ۔ ژٕ چھُکھ یوٗت بوٚڑ ہَٹا کَٹا نوجوان، ژےٚ کیٛاہ بَنی یہِ درٛالَن سۭتۍ نِش کٲم؟ نیر، کر لڑکِیَن سۭتۍ دربارا وربارا، ژےٚ یی لڑکی چھِ لڑکِیَن سۭتۍ کران دربارا۔ بہٕ ما چھُس کرنَے، ژٕ وٕچھ، ییٚتہِ چھُس بہٕ پونٛسہٕ وال ماننہٕ یِوان۔ ژٕ کیٛازِ مےٚ مُشُک ہٮ۪وان؟ خٲرٕے چھا؟ زنان چھے نا گرِ؟ ہتا وٕچھو نارٕ ترٛکھ، کیٛاہ زنان چھی نہ گرِ؟ ژےٚ چھی جانور پھکھ یِوان، پھکہٕ گانٛد، سرٛان کٔرۍ زِ۔ وے آوٕے پھکھ چھُ یِوان ژےٚ آسان۔ ہتا مےٚ کھٔتی پھکھ، مےٚ بوٗز پونٛسہٕ وال، اگر بہٕ سرٛان تہِ کرٕ نہٕ کٕہٕنۍ وَنہِ نہٕ کِہیٖنۍ، کیٛازِکہِ بہٕ چھُس پونٛسہٕ وال نفر یار۔ مگر یہِ ہن ؤنِتھ پَکھ ژٕ، پوٚز۔ پَکھ ژٕ، یَتھ مہ کر۔ مےٚ ہاو گٲڑۍ اکھ اَتھ اَصٕل گٲڑۍ پَہن۔ ہاوَے پَکھ۔ گۄڈٕنِچ اکھ گٲڑۍ چھی ژےٚ لَگیو یہِ۔ وۄستا، یہِ ٹرالی یوت چھُ۔ اَدٕ ژےٚ کیٛاہ چھِ باقٕے ہن کران؟ ہَتو یہِ چھِ، یَتھ چھِ ترٛاوان رَزِ ہَنۍ، پَتہٕ چھِ ترٛاوان پننہِ نٲلۍ، پَتہٕ چھِ پَکناوان۔ اگر ہٮ۪کَتھ چھی تہٕ پَکنایَکھ یارٕ۔ یہِ چھِ واریاہ اَصٕل گٲڑۍ، یہِ چھِ قۭمَتھ گژھان لَچھَن منٛز۔ کیٛازِکہِ یہِ چھِ مےٚ کھٔٹِتھ تھوٚمُت یَتھ منٛز، کیٛازِکہِ لُکھ دِن تھپھ ییٚتہِ۔ یَتھ چھِنہٕ نہ، نہ، ترٛاوٕنۍ۔ ییٖژ درٛوٚج گٲڑۍ چھَنہٕ مےٚ ضوٚرَتھ۔ مےٚ آو سَستہٕ نیر گژھ پَہن۔ دفعہ ییٚتہِ، سُلہِ پگاہ آوُکھ، اَکھ گٲڑۍ چھِ آوان، سُے گژھِ وٕچھُن۔ خٲر گژھِ نہٕ وَلُن اِنسانَس۔ پَکھ نیر برٛونٛٹھ برٛونٛٹھ۔ مےٚ آو اَصٕل پَہن گٲڑۍ کینٛہہ۔ اے وۄستا، مےٚ ہاو سا گٲڑۍ یَتھ نہٕ سُہ پٮ۪ٹھ چھتٕے چھُ آسان۔ اچھا، فِلمَن منٛز آسان۔ بہٕ ہاوَے ژےٚ گٲڑۍ یَتھ ہینڈل تہِ آسی نہ، چھتَس کیٛاہ کَرے؟ وٕچھ۔ یَتھ کیٛاہ کَرٕ بہٕ؟ یَتھ نَے کِہیٖنۍ۔ کیٛاہ کِہیٖنۍ نہٕ؟ یَتھ نَے چھِ نہ ہینڈل، نہ ٹٲر، نہ ٹٲرٕے چھُس۔ یَتھ چھِنہ اَکھ کَتھ، یَتھ چھِ ٹانٛگہٕ لاگان پٔتۍ کِنۍ۔ گژھِ یا کِنہٕ نہ؟ مےٚ لَگہِ یِہوٚے، مےٚ باسان۔ یِہوٚے ہا؟ اَوا، وَن اَوا۔ کوٗتاہ دِکھ قۭمَتھ یَتھ؟ 2 لَچھ دِمَے اَتھ۔ ڈن۔ تُل، یہِ چھِ وۄنۍ چون، ہا؟ تُل، اَدٕ یہِ کیٛاہ مرضی چھِ کر یَتھ پٮ۪ٹھ، خانٛدارنِس چھِ بیٚہناوان، کٔمِس چھِ بیٚہناوان، بیٚہناو ژٕ پَکھ۔ چلو، لَگا۔ تُہۍ ما چھِو سُہ درٛال یُس گاڑِ چھِ کٕنان؟ شِکِش لال لُکھ، ژےٚ ووٚنُے مےٚ یَتھ وۄنۍ زِ وَنان أمیٖر نفر کُس چھُ یَتھ محلَس منٛز؟ اچھا۔ درٛال نہٕ۔ سُے چھُوا تُہۍ؟ اَوا، بٕے چھُس۔ گٲڑۍ ٲس ضوٚرَتھ۔ گٲڑۍ؟ وَلہٕ وٕچھ گٲڑۍ، اگر ژےٚ خۄش گژھی، کُس گٲڑۍ گژھی، یہِ بُلڈوزر ما ہٮ۪کھ؟ نہ، یَتھ کیٛاہ کَرٕ؟ مےٚ گژھِ گٲڑۍ آسٕنۍ یَتھ منٛز مےٚ خٲلی ژھٹھٕے یوت لَگہِ۔ ژھٹھٕے یوت؟ ژھٹھ۔ ژٕ وٕچھ، یہِ کیُتھ گوٚڑ چھی ژےٚ؟ یہِ چھِ اَصٕل، مگر اَتھ کَپٲرۍ چلاوُن تہٕ کھسُن؟ چلاوُن چھُے نہ، ییٚتہِ چھُے نہ مےٚ پَے، ییٚتہِ چھِ چڑایہِ پٮ۪ٹھ کران کھڑا، پَتہٕ چھِ دَکہٕ دِوان۔ یہِ وَسی پانَے چڑایہِ پَتہٕ۔ گوٚو مکان ہٮ۪کوکھ وٕڑٲیِتھ؟ مکان ہٮ۪کَکھ وٕڑٲیِتھ۔ برٛیک اپ چھُے گوٚمُت؟ بس۔ آو یہِ سمجھ؟ تی کَرٕ بہٕ تیٚلہِ۔ Finish, finish the world. ژٕ وَن مےٚ وۄنۍ کوٗتاہ دِکھ یَتھ؟ ژٕ کیٛاہ چھُکھ ریٹ کران اَتھ؟ یَتھ گژھی لَگہِ 3 لَچھ۔ 3 لَچھ چھِ مےٚ باسان زیادٕ، 2.5 لَچھ چَلہِ نا؟ نہ، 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 نیر سا۔ اچھا، تُل 3 لَچھ، مکان بَڑاوو۔ اچھا، تُل لَگَس۔ 3 لَچھ، بہٕ کَر یِم؟ وۄنۍ ییٖزِ ییٚکیٛاہ گٲنٛٹہٕ کھنٛڈ تہٕ یہِ نیٖزِ پَتہٕ۔ تُل، ٹھیٖک چھُ، بہٕ ترٛاوَے، بہٕ اَنَے چاکہٕ۔ تُل، تُل، تُل۔ آز بَنے گٲڑۍ 2 لَچھَن منٛز، مگر کھسہٕ کَپٲرۍ یَتھ بہٕ؟ اَتہِ چھُنہٕ تَران فِکرے۔ وۄنۍ پاوَر واورَس لاگو ییٚتہِ۔ یَتھ ہے چھُ یِہوٚے ٹیلیسکوپا ہیوٗ لٲگِتھ۔ مگر کھسہٕ کَپٲرۍ بہٕ ییٚتہِ؟ مےٚ باسان، یَتھ چھُنہٕ کھَے۔ ژٕ کیٛاہ کران یَتھ گاڑِ سۭتۍ؟ روز سا اُکنُے ہے۔ ہے، خٲرٕے چھےٚ سا؟ یہِ ہسا ٲسۍ مےٚ 2 لَچھَن مٔلۍ وٕنۍ۔ ژےٚ کَپٲرۍ ہیوٚت؟ یہِ وٕنۍ ہیوٚت مےٚ 2.5 لَچھَن۔ مےٚ حظ چھِ تٔمِس پھکلہ درٛالَس وٕنۍ مٔلۍ 2.5 لَچھَن، 2 لَچھَن۔ مےٚ ہیوٚت أمیٖر درٛالَس، ژےٚ چھُتھ اَلدٕ بدل درٛالَس ہیٚژمٕژ تیٚلہِ۔ ہے، مےٚ ہسا ٲسۍ تٔمۍ سُنٛد سردار جی۔ آ، سُے، سُے۔ اَدٕ مےٚ تٔمۍ سٕے، ژٕ ما چھُکھ ڈَلیومُت؟ مےٚ تٔمِس 2 لَچھ دِتۍ۔ مےٚ 2.5 لَچھ دِتۍ، ژٕ ما بیکل؟ ہتا، ژٕ ما چھُکھ پاگل گوٚمُت؟ ہے یارٕ، کاروباری منٛز کَتہِ چَلہِ دوستی؟ 3 تہٕ 2 گٔے 5 لَچھ۔ 5 لَچھ چھِنہٕ چَندَس منٛز وٕنہِ پھاٹناوٕنۍ کَلہٕ۔ مےٚ کیٛاہ تَتہِ سۭتۍ؟ یُتھُے کُن کَتہِ بَنیوس بہٕ أمیٖر یارٕ؟